امام سٕنٛدِ ظہوٗر برونٛٹھ گژھن کینٛہہ نِشٲنی ظٲہِر۔ ہو سکتا ہے یِمو منٛز آسہِ کانٛہہ نِشٲنی ظٲہِر تہِ گٔمٕژ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ امام صادق علیہ السلام ارشاد فرماوان کہِ یُتھُے سون ٲخری قائم قیام کرِ، امہِ برونٛٹھ گژھن کینٛہہ نِشٲنی ظٲہِر۔ یِمو منٛز گۄڈٕنِچ نِشٲنی چھِ یہِ کہِ شام پٮ۪ٹھ نیرِ اکھ ظٲلِم بادشاہ، یُس حقس پٮ۪ٹھ انسان آسہِ، تٔمِس سۭتۍ کرِ جنگ۔ دوٚیِم چھِ کہِ مکس منٛز آسہِ اکھ نیک شخص روزان، یُس لُکن آسہِ دعوت دِوان اسلامُک تہٕ دیٖنُک، حقیٖقی دیٖنُک، تہٕ سُہ یی تتہِ شہیٖد کرنہٕ۔ ترٛیٚیِم چھِ سفیانی سُنٛد یہِ فوج، یہِ لشکر آسہِ حملہٕ کران، تہٕ یتھ منٛز یِم وتہِ منٛزٕے زٔمیٖن منٛز پھٔسِتھ گژھن۔ بیٛاکھ چھُ کہِ اکھ شخص یُس یمنس منٛز روزان آسہِ، ییٚمِس زن تاریٖخس منٛز یمانی چھُ آمُت وننہٕ، سُہ کرِ قیام، سُہ دی لُکن دعوت خدایہِ سٕنٛدِ دیٖنُک۔ ییٚمہِ ساتہٕ سُہ قیام کریو، زٲنۍزیو سون منجی برحق چھُ ظہوٗر گژھن وول۔ امہِ علاوٕ چھِ اکھ بٔڑ نِشٲنی اسہِ خٲطرٕ یہِ کہِ خراسان پٮ۪ٹھ گژھِ اکھ قیام، یُس ساروی کھۄتہٕ بوٚڑ قیام آسہِ، سُہ گژھِ أمسٕے سفیٲنِس خلاف۔ تہٕ یہِ قیام گژھِ امہِ موٗجوٗب تاکہِ یِم کرن امام سٕنٛدِ خٲطرٕ راہ ہموار تہٕ امام علیہ السلامس کرن یٲری۔ وۄنۍ چھُ اسہِ زانُن، آیا أسۍ چھا ٲخری وقتس منٛز زندگی کران کِنہٕ وُنہِ چھُ ٹایم؟